وٕنکٮ۪ن ییٚلہِ وٕچھِو تُہۍ میٖڈیاہَس پٮ۪ٹھ کیٛاہ چھُ گژھان، ہُمہِ جمٲژ ہٕنٛدۍ نفر کرن ییٚمہِ جمٲژ ہٕنٛدٮ۪ن عٲلمن ذلیل، ییٚمہِ جمٲژ ہٕنٛدۍ نفر کرن ہُمہِ جمٲژ ہٕنٛدٮ۪ن عٲلمن۔ اللہ تعالیٰ دِیِن نجات، رۄب دِیِن نجات۔ یہِ گوٚژھ نہٕ وۄنۍ یہِ سلسلہٕ بڑُن، یہِ سلسلہٕ گوٚژھ نہٕ بڑُن۔ یِم چھِ ہُمہِ قٕسمہٕ، ہُمہِ جمٲژ ہٕنٛدٮ۪ن عٲلمن، ہۄکھ مکتبہ فکر، ییٚمہِ مکتبہ فکر کٮ۪ن عٲلمن تذلیل کران۔ وۄنۍ روٗزوٕ نہ امہِ بغٲر کٲمٕے تۄہہِ کانٛہہ۔ تی حض، باقٕے مۄکلٲووا تۄہہِ قومس سٲرٕے خدمت محنت کٔرِتھ۔ نوجوان چھِ گٔمٕتۍ وۄنۍ بددِل، دپان، نہ حض، کٕہُنٛد مانو؟ یِمے پانہٕ لیٚکھٕ لیٚکھ کران، یِمے پانہٕ بدرد ونان، یِمے پانہٕ اکھ أکِس ماجہِ لیٚکھٕ بیٚنہِ لیٚکھٕ ژاران، مفتی ٲسِتھ، عٲلم ٲسِتھ، مولوی ٲسِتھ تہٕ ناو کیٛاہ کیٛاہ تھٲیِتھ۔ عٲلمن ہٕنٛز مجلس آرٲیی ٲس أکِس انسانس دیٖنس پٮ۪ٹھ ثٲبت قدم بناوان۔ ییٚلہِ صحابہٕ صٲب نیران ٲسۍ مجلس اندرٕ، تِم ٲسۍ نبی رحمت صلی اللہ علیہ وسلمس یِوان واپس سوال کٔرِتھ، دپان ٲسِس، اسہِ حض باسان أسۍ گٔے منافق یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ نہ حض، یُس توجہ، اعمالن ہُنٛد شوق و ذوق، جنتُک طلب تہٕ جہنمُک خوف تُہنٛزن مجلسن اندر اسہِ باسان چھُ، ییٚلہِ أسۍ تُہنٛزِ مجلس منٛز نٮ۪بر نیران، اسہِ نہ حض پتہٕ سُہ اثرات تہٕ سُہ شوق حض زن تہِ باقٕے باسان۔ علماہن ہٕنٛز قدر، علماہن ہٕنٛزن مجالسن اندر شرکت، یہِ چھُ سبب، یہِ کرِ أکِس انسانس دیٖنس پٮ۪ٹھ استقامت حٲصِل کرٕنۍ سہل۔ آمين يا رب العالمين. آ صاحب تاج و لوا، آ شافع روز جزا، آ مصطفیٰ، آ مجتبیٰ، صلوا عليه دائما. آ مصطفیٰ، آ مجتبیٰ، صلوا عليه دائما. تٔمۍ سٕے قرآنن ووٚن نذیٖر، تٔمۍ سٕے قرآنن ووٚن بشیٖر۔ ہاوان چھُ سُے راہِ ہدیٰ، صلوا عليه دائما۔ ہاوان چھُ سُے راہِ ہدیٰ، صلوا عليه دائما۔ آ مصطفیٰ، آ مجتبیٰ، صلوا عليه دائما۔ عرش برین، فرش زمین، مخلوق ساری بالیقین۔ چھس رحمتس بیوٚن بیوٚن گواہ، صلوا عليه دائما۔ چھس رحمتس بیوٚن بیوٚن گواہ، صلوا عليه دائما۔ آ مصطفیٰ، آ مجتبیٰ، صلوا عليه دائما۔ صلی اللہ تعالیٰ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس، بزرگی، برتری، بڑٲیی، کبریٲیی اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ مبارکہ سزاوار۔ بے شمار درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جمیع انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمت للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن پننہِ طرفہٕ ٲخری نبی تہٕ ٲخری رسول بنٲوِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، تسٕنٛز کبریٲیی بنفس نفیس واتنوو۔ بعد از حمد و ثنا تہٕ درود و سلام، جمعہٕچ اولین گڑِ اندر یتھ رب سٕنٛدِس گرس اندر جمع سپٕدمٕتیو بزرگو، نوجوانو، یا میانیو پردہ نشین ماجو ہمشیرو، أسۍ چھِ اللہ تعالیٰ ہن پننہِ فضلہٕ سۭتۍ، پننہِ احسانہٕ سۭتۍ تہٕ پننیو بیش بہا گوناگو نعمتو سۭتۍ مالا مال تہٕ منور کٔرمٕتۍ۔ أسۍ چھِ رب کائناتن یتھ کائناتس اندر انسٲنی شکل و صورتس اندر پٲدٕ کٔرِتھ سون شمار تہٕ انتخاب، أسۍ چھِ پنُن پان تِمن صاحبن اندر لبان، تِمن اشخاصن ہٕنٛدٮ۪ن صفن اندر پننِس پانس جاے لبان، یِمن اشخاصن ہُنٛد دعویٰ چھُ، یِمن صاحبن ہُنٛد اعلان چھُ کائناتس اندر، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ و رسولہ۔ أسۍ چھِ رب کائنات سٕنٛدِ توحیدٕچ، تسٕنٛدِ الوہیتٕچ، ربوبیتٕچ، اسماء و صفاتن ہٕنٛز گوٲہی دِوان۔ أسۍ چھِنہٕ کانٛہہ سمجھان کُنہِ تہِ قٕسمہٕ کِس عبادتس حقدار سوائے حضرت اللہ۔ ہر کُنہِ قٕسمٕچ عبادت، سۄ قولی عبادت ٲسِن، فعلی عبادت ٲسِن، مٲلی عبادت ٲسِن، بدنی عبادت ٲسِن، لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل ٲسِن یا بڑِ کھۄتہٕ بٔڑ عبادت ٲسِن، ہر کُنہِ قٕسمہٕ کِس عبادتس چھُ حقدار تہٕ مالک سون معبود حقیقی، ییٚمہِ کائناتُک پالن ہار، رزق رسا، مشکل کشا، حاجت روا، فریاد رس، ذات پاک حضرت رب العالمین۔ رب سٕنٛدِ توحید پتہٕ چھِ أسۍ گوٲہی دِوان، أسۍ چھِ تِمن صاحبن اندر پنُن پان شٲمِل لبان، یِم زن گوٲہی روٗدۍ دِوان، گوٲہی چھِ دِوان اور روزن گوٲہی دِوان تا قیام قیامت۔ واشہد ان محمدا عبدہ ورسولہ، کہ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز ذات مقدس، تِم چھِ رب کائناتن برگزیدٕ بندو اندرٕ یتھ کائناتس اندر پٲدٕ کٔرمٕتۍ، بندے مکرم، بندے خاص، بندے معظم، اتھ سۭتۍ سۭتۍ پننہِ طرفہٕ آخری رسول بنٲیِتھ مبعوث کٔرمٕتۍ یتھ کائناتس اندر۔ رب سُنٛد انعام، فضل، احسان کہ أسۍ چھِ اللہ تعالیٰ ہن یتھ دینِ رحمتس سۭتۍ جُڑٲمٕتۍ۔ أسۍ چھِ پننٮ۪ن دِلن اندر مزین تہٕ منور لبان نوٗرِ ایمان، نوٗرِ توحید، نوٗرِ اسلام۔ مگر ییٚلہِ وۄنۍ اَسہِ یہِ ایمان چھُنہ اوٚنمُت، اصل چھُ مےٚ تُہُنٛد ذہن کرُن اُکنُے متوجہ۔ اَسہِ چھُ ایمان اوٚنمُت، اَسہِ چھُ اسلام اوٚنمُت۔ اللہ تعالیٰ تھٲیِن زِندٕ ایمانس تہٕ اسلامس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ییٚمہِ دُنیا اندرٕ سون وقت مۄکلِتھ سانہِ اختتامُک ٹائم واتہِ، تمہِ ساتہٕ تہِ کٔرِن اَسہِ سارنٕے اللہ تعالیٰ ایمانس تہٕ اسلامس پٮ۪ٹھ خاتمہ۔ آمین یا رب العالمین۔ یہِ ایمان چھُ کران پننٮ۪ن مانن والٮ۪ن، یہِ اسلام چھُ کران پانس اپناون والٮ۪ن مطالبہٕ۔ ایمانس کیٛاہ فرمووُکھ؟ فرمووُکھ، ایمان گوٚو اقرار باللسان، یہِ گوٚو زبٲنۍ ہُنٛد قول و قرار، وتصدیق بالجنان۔ امہِ پتہٕ پننہِ دِلہٕ سۭتۍ اتھ کلمہ مبارکس، کلمہ حقس، کلمہ ایمانس پننہِ دِلہٕ سۭتۍ تصدیق کرُن۔ صرف زبٲنۍ ہٕنٛدٮ۪ن الفاظن تام نہٕ محدوٗد تھاوُن، پننہِ دِلہٕ سۭتۍ اتھ پٮ۪ٹھ تصدیق کرُن۔ ترٛیٚیِم چیٖز فرمووُکھ، والعمل بالجوارح۔ پتہٕ دِزِ پننہِ اتھ ایمانس موٲفق تہٕ مطابق اعمال انجام دُنیاہس اندر روٗزِتھ۔ پنُن وۄتھُن، پنُن بِہُن، پنُن کماوُن، پنُن زینُن، پنُن مینُن، پنُن خرچاوُن، پنٕنۍ معاملات، پنٕنۍ عبادات، پنٕنۍ مسائل، زندگی ہُنٛد ہر اکھ معاملہٕ، یہِ تھٲیزِ تابع اتھ ایمان کِس مطالبس۔ یعنی ایمان آسٮ۪کھ انان، ہُتہِ آسن غٲر ایمٲنی تہٕ غٲر اسلٲمی حرکت۔ ایمان چھُے مطالبہٕ کران زبٲنۍ ہُنٛد قول و قرار، دِلہٕ سان اتھ پٮ۪ٹھ تصدیق، اور ترٛیٚیِم مطالبہٕ، والعمل بالجوارح، پننیو اعضاہو، جوارحو، ایکٹیویٹیزو، پننہِ وۄتھنہٕ بیہنہٕ سۭتۍ، پنٕنۍ ہمسایگی، پنٕنۍ رشتہٕ دٲری، پنٕنۍ برادری، امہِ سۭتۍ دِزِ ہٲیِتھ، ثٲبت کٔرِتھ، مےٚ چھُ ایمان اوٚنمُت بذاتِ پاکہِ حضرت اللہ۔ تُہۍ کٔرِو صف درست۔ گۄڈٕنِکۍ صف کٔرِو مکمل، بِکھرِتھ مہ بِہِو۔ یہِ بِکھرِتھ بیہنہٕ سۭتۍ چھُ جمعہ کِس ثوابس پٮ۪وان اثر۔ کیازِ اگر گۄڈٕنیُک صف خٲلی آسیو، امہِ پتہٕ بنٲیِو تُہۍ دوٚیِم، ترٛیٚیِم، ژوٗرِم، امہِ سۭتۍ چھُ جمعہُک ثواب گژھان ضایع۔ أسۍ آے تیٲری اہتمام کٔرِتھ سُلہِ، پننِس ثوابس کرو رٲچھ انشاءاللہ۔ ایمانس سۭتۍ رشتہٕ مضبوط۔ یہِ ایمان تہٕ اسلام، اتھ پٮ۪ٹھ استقامت۔ اصل چھُ یِہوٚے میانہِ جمعہُک نقطۂ خطاب۔ أتھۍ پٮ۪ٹھ کرٕ بہٕ شاگردانہ الفاظ تُہنٛدِس خدمتس اندر پیش۔ علماء کرام چھِ فرماوان، دینس پٮ۪ٹھ استقامتٕکۍ اسباب کیٛاہ چھِ؟ یتھ دینس سۭتۍ أسۍ اللہ تعالیٰ ہن جُڑٲمٕتۍ چھِنا، وٕچھ حض، دُنیا خٲطرٕ کۭژاہ چھِ سٲنۍ کوٗشِش، کۭژاہ چھِ سٲنۍ محنت، کارٕبار خٲطرٕ، مُلازمت خٲطرٕ، مکان دُکان خٲطرٕ، اولادن ہٕنٛزِ آبٲدی ہٕنٛدِ خٲطرٕ، کۭژاہ چھِ سٲنۍ جفا کشی، محنت، کوٗشِش، تقدو، دۄہ دیان چھُ اتھ پٮ۪ٹھ۔ یہِ چھُ دیٖن اسلام، یہِ ایمان اللہ تعالیٰ ہن اَسہِ چھُنہ عطا کوٚرمُت۔ اَسہِ چھَنہٕ اَمہِ خٲطرٕ کِہیٖنۍ محنت پیٚمٕژ۔ یہِ چھُ اَسہِ بنا بنایا، یہِ چھُ اَسہِ بنٲیِتھ ووتمُت یہِ ایمان و اسلام سانٮ۪ن گرن اندر۔ اَسہِ چھَنہٕ اَمہِ خٲطرٕ ذرہ برابر پیٚمٕژ تقدو تکلیف رٹٕنۍ۔ وۄنۍ ییٚلہِ أسۍ اللہ تعالیٰ ہن اَمہِ خٲطرٕ چُنۍ نا، رۄبِ کائناتن کوٚر اَسہِ پٮ۪ٹھ پنُن احسان عظیم، پنُن فضل۔ وۄنۍ چھِ اَسہِ اتھ دیٖنس رٲچھ کرٕنۍ۔ دُنیاہس چھِ رٲچھ سارنٕے۔ کٲنٛسہِ چھُ دُکان، أمۍ چھُ اتھ تھوٚومُت لون کٔرِتھ، انشورنس کٔرِتھ۔ خۄدا رٔچھِن ژوٗرے گژھٮ۪م، خۄدا رٔچھِن نارے گژھٮ۪م، ڈاکے گژھٮ۪م، انشورنس چھُس بچاو۔ سۄ گٔے دوٚیِم کتھ، علماء کرن تتھ پٮ۪ٹھ، أسۍ چھِ طلاب۔ علماء دِن تتھ جواب، سُہ کرُن صحیح چھا غلط چھا، وٕنکٮ۪ن چھنہٕ مےٚ سۄ کتھ۔ کٲنٛسہِ بنوو مکان، رۄپیہِ کرورا لوگنس، امہِ پتہٕ چھُس کران انشورنس۔ خۄدا رٔچھِن حٲدثہٕ گوٚژھُس نہٕ گژھُن، نارٕ بُجۍ گوٚژھ نہٕ گژھُن، دُنیاہس رٲچھ۔ گُپنن تام انشورنس، ژھاولٮ۪ن کۄکرن تام انشورنس۔ حتیٰ کہ انسانن چھُ پننِس پانس تہِ کوٚرمُت لایف انشورنس پالیسی۔ اتہِ اگرے کانٛہہ چیٖز غٲر محفوٗظ چھُنا، سُہ چھُ دیٖنِ رحمت۔ یہِ چھُ وٕنکیٚنس سانٮ۪ن گرن منٛز غٲر محفوٗظ۔ مُسلمان سُنٛد گرٕ، عبدالرحمان خاندارس ناو، اولادن تہِ اسلٲمی ناو، خاندارنہِ تہِ اسلٲمی ناو، اسلام کِس ناوس پٮ۪ٹھ زندگی گُزاران، مگر مُسلمان ناو آسنہٕ باوجوٗد اسلام سانٮ۪ن گرن منٛز غٲر محفوٗظ۔ سُہ کمہِ اعتبار؟ عملہِ اعتبار۔ ناوٕکۍ مُسلمان چھِ أسۍ بٔڑۍ تھٔدۍ، مگر عملی ییٚلہِ وٕچھو، سانہِ عملہٕ چھِ اسلامس، ایمانس مُخٲلف۔ علماء چھِ فرماوان، اگر دیٖنس پٮ۪ٹھ استقامت چھو لٲزم، دیٖن پننِس پانس اندر، پننِس گرس اندر، پننِس سماجس اندر استحکام لبنہٕ خٲطرٕ چھِ اسباب۔ گۄڈٕنیُک سبب علماء کران بیان، فرماوان حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان، دعا اوس کران۔ اکھ گوٚو تُہُنٛد تہٕ میون دعا، دیٖنس پٮ۪ٹھ استقامت۔ بیٛاکھ گوٚو دعا اوس کران سُہ صاحب، یُس صاحب دیٖن بنٲیِتھ رۄبِ کائناتن مبعوث فرموو۔ چانہِ تہٕ میانہِ دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ۔ فرماوان، دعا ٲسۍ کران بار بار رۄب سٕنٛدِ دربار۔ دعا ٲسۍ کران، فرماوان ٲسۍ، یا مقلب القلوب ثبت قلوبنا على دينك۔ مقلب القلوب، اے دلن الٹ پلٹ کرن والہِ رۄبا، اے دلن پھرن والہِ رۄبا، رسول اکرم صلی اللہ علیہ وسلم سُنٛد تھٲیزِ دِلہِ مُبارک، تھٲیزِ ثابت قدم پننِس دیٖنس پٮ۪ٹھ۔ ثابت قدمی خٲطرٕ، دیٖنس پٮ۪ٹھ استقامت لبنہٕ خٲطرٕ گژھِ دعا کرُن بار بار در دربارِ حضرت اللہ۔ یا مقلب القلوب ثبت قلوبنا علی دینک۔ بیٚکِس روایتس اندر، یا مصرف القلوب صرف قلوبنا علی طاعتک۔ اے دلن پھرن والے ربا، میون دل تھٲوزِ ثابت قدم پننِس اطاعتس پٮ۪ٹھ، پننہِ فرما بردٲری پٮ۪ٹھ ثابت قدم تھٲوزن دِلِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪تھ چھُ یہِ تران فکرِ، دیٖنس پٮ۪ٹھ استقامت لبنہٕ خٲطرٕ گژھی ژےٚ گۄڈٕنیتھ آسُن ساتھ رۄب سُنٛد۔ نتہٕ وٕچھ اَسہِ واریاہ دیٖندار، تھدِ پایِکۍ دیٖندار، مگر استقامت نہٕ۔ کِژھ استقامت؟ کِژھ استقامت دیٖنس پٮ۪ٹھ؟ کیازِ ییٚلہِ دیٖن اپناون وول، ایمان انن وول، اسلامس پٮ۪ٹھ پکن وول بنکھ، ییٚلہِ ژےٚ راے آسی مےٚ چھُ وۄنۍ پوشو پٮ۪ٹھٕے پکُن، مصٲیب یِنے، کیازِ سلفن ہٕنٛز وتھ چھے برونٛہہ کنہِ، مشکلات یِنے، تکالیف یِنے۔ امہِ خٲطرٕ روٗزِ سیٖسا بِلایی دیوار، امہِ خٲطرٕ روٗزِ ڈٔٹِتھ۔ دیٖنس پٮ۪ٹھ استقامت، مصٲیبن پٮ۪ٹھ صبر، مشکلاتن پٮ۪ٹھ صبر و تحمل۔ کِژھ استقامت؟ دیٖنس پٮ۪ٹھ استقامت۔ معراج کرنو ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن حبانس اندر چھِ روایت، نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، یتھ رٲژ منٛز بہٕ معراجس آوُس کھالنہٕ، سیر آوُس کرناونہٕ جنتُک جہنمُک، مختلف مناظر، مختلف طبقاتو کِنۍ آو گُزراونہٕ رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، کانٛہہ معاملہٕ ٲسۍ وٕچھان، حضرت جبریل علیہ الصلوۃ والسلام اوس ساتھی بٔنِتھ، أمِس ٲسۍ پرٛژھان، جبریل، یہِ کیٛاہ معاملہٕ، اتھ پٔتۍ کِنۍ کیٛاہ سبب؟ رسول اکرم صلی اللہ علیہ وسلم اوس زٲنیاب تہٕ باخبر کران حضرت جبریل علیہ الصلوۃ والسلام۔ فرماوان، پکان چھِ، پکان پکان آو بڑٕ بہتریٖن خوشبو رسول اکرم صلی اللہ علیہ وسلم ہس۔ فرماوان، أمۍ خوشبوون کوٚر متٲثر، خوشبودار، مُشکدار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ صاحب، یِہنٛدِس عرقِ مبارکس تہِ اللہ تعالیٰ ہن عطرِ ہٕنٛدِ کھۄتہٕ بہتریٖن خوشبو اوس عطا کوٚرمُت۔ یِم غریٖب صحابہٕ صٲب ٲسۍ، تِم چھِ کران بیان، فرماوان، أسۍ ٲسۍ عطرِ رلاوان رسول اکرم صلی اللہ علیہ وسلم سُنٛد عرقِ مبارک۔ اتھ عطرِ تہِ اوس امہِ عرقِ مبارکہٕ سۭتۍ مزین تہٕ معطر کران ذاتِ پاکِ حضرت اللہ۔ أمۍ سٕے صاحبس اکھ مُشکا کران متٲثر۔ جبریل علیہ الصلوۃ والسلامس گژھان مخاطب، فرماوان چھُس، "اے جبریل علیہ الصلوۃ والسلام، یہِ کیُتھ خوشبو، ییٚمۍ خوشبوون متٲثر کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم؟" جبریل علیہ الصلوۃ والسلام چھُ دِوان جواب، یہِ حض چھِ فرعون سٕنٛزِ کورِ کنگے کرن واجِنۍ کنیز تہٕ بیٚیہِ تٔمۍ سٕنٛدِ عیالُک مُشُک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرعونس یۄس کوٗر ٲس، أمِس ٲس کنیز، ماتحت، لونڈی، غلام۔ یہِ ٲس أمِس کنگے کرن واجِنۍ۔ یہِ چھُ أمِس خاتوٗنہِ، أمِس کنیزِ ہُنٛد تہٕ بیٚیہِ أمۍ سٕنٛدِ عیالُک مُشُک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان چھُس، یہِ کیٛاہ ماجرا؟ یِمن کِتھ پٲٹھۍ یُتھ خوشبو عطا کوٚرمُت ربِ کائناتن؟ فرماوان چھُس جبریل علیہ الصلوۃ والسلام، أکِس موقعس پٮ۪ٹھ ٲس فرعون سٕنٛزِ کورِ یہِ کنیز کنگے والان، مس شیران، أمِس پیٚیہِ اتھٕ منٛز یہِ کنگے پتھر، أمۍ سٕنٛزِ زبٲنۍ پٮ۪ٹھ آو بسم اللہ۔ یہِ فرعون سٕنٛز کوٗر ؤژھٕس، دوٚپنس، یِم الفاظ چھا میٲنِس ابا جانس متعلق؟ یہِ چھا میٲنِس ابا جانس متعلق؟ فرمویس، نہ، یہِ چھُنہٕ چٲنِس ابا جانس متعلق۔ ربی و ربک اللہ، یہِ گوٚو میون تہٕ بیٚیہِ چون رب ذاتِ پاکِ حضرت اللہ۔ کیازِ فرعون، أمۍ اوس کوٚرمُت رب آسنُک دعویٰ، انا ربکم الاعلی۔ یہِ فرعون سٕنٛز کوٗر ؤژھٕس، دوٚپنس، تیٚلہِ چھکھا ژٕ یژھان بہٕ واتناوے پننِس ابا جانس، وقتہٕ کِس بادشاہس نِش چٲنۍ یہِ شیٚچھ؟ بہٕ دپس، گرس منٛز پلن واجِنۍ غلام لونڈی کنیزٕے چھے نہٕ ژےٚ رب مانان؟ دوٚپنس، واتناوس۔ فرعونن بوٗز، آے کنیز بُلاونہٕ، غلام بُلاونہٕ۔ بعضے چھُنہ باسان اَسہِ یُس غلام چھُ، یہِ چھُ کمزور۔ دیٖنس پٮ۪ٹھ استقامت۔ ییٚلہِ مصٲیِب یِن، پتہٕ چھُ مطالبہٕ صبرُک۔ نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، الصبر عند الصدمة الاولى۔ صبر گوٚو کھُنٛد لگنہٕ کِس گۄڈٕنِکِس پہرس پٮ۪ٹھ۔ وُہٕرۍ کرکھ پتہٕ ژٕ صبر، پتہٕ چھس ہِشی کتھا۔ 15 دۄہہِ کرکھ پتہٕ ژٕ تکلیف وٲتِتھ صبر، پتہٕ چھس ہِشی کتھا۔ کنیز چھُ پرژھان فرعون بادشاہ، اے کنیز، کیٛاہ ژٕ چھکھ نا مےٚ رۄب مانان؟ دوٚپنس، نہ، بہٕ چھُستھ نہٕ ژٕ رۄب مانان۔ ییٚمِس متعلق مےٚ یِم الفاظ کٔرۍ، سُہ گوٚو ربی و ربک اللہ، سُہ گوٚو میون تہٕ بیٚیہِ چون رۄب پالن ہار ذاتِ پاکہِ حضرت اللہ۔ خاتوٗن چھِ جسمٲنی کمزور، صنفِ نازک، عقلی کمزور، دینی کمزور، مگر وٕچھ جرأت، وٕچھ استقامت۔ یہِ خاتوٗن چھِ یِوان دھمکاونہٕ، أمِس چھِ یِوان وننہٕ مارہوتھ، زالہوتھ، ختم کرہوتھ، تِلہٕ کڑاے، یہِ أنِو، یہِ آیہِ تیار کرنہٕ، امیُک اہتمام آو کرنہٕ، اتھ آو زیُن دِنہٕ، گرٛٮ۪کہٕ چھُ وۄتھان اتھ تیٖلس، بُبر چھُ وۄتھان اتھ تیٖلس۔ أمِس کنیز چھُ یِوان وننہٕ، پھیر واپس، نہِ پنٕنۍ الفاظ واپس۔ کنیز چھنہٕ پننیو الفاظو نِش واپس یِوان، أمۍ سٕنٛدۍ قدم چھِنہٕ ڈگمگاوان۔ أمِس کنیز اوس اللہ تعالیٰ ہن موسوم عیال دیُتمُت۔ اکھ بچہٕ آو تُلنہٕ، یہِ آو ترٛاونہٕ تِلہٕ کڑایہِ اندر۔ ہیوٚر ییٚلہِ کھولُکھ، اتہِ کھولُکھ أڑجہِ کرٛنٛزٕے یوت، ماز گوٚو ختم۔ یہِ چھِ یہِ موج وٕچھان پننیو چشمو۔ میانٮ۪ن ماجن چھُ درس، بے صبری نہٕ۔ اَسہِ ییٚلہِ گرس منٛز گُزران کانٛہہ، یکدم چھِ ماجہِ لاگان سیٖنہٕ کوٗبی کرنہِ، پننِس رویس ٹاسراے لاگٕنۍ، تِم جاہلیتٕکۍ آلو۔ ماجو، یہِ تہِ چھِ موج۔ بیٚیہِ چھِ یہِ غلام۔ اسلامن چھُ اجازت دیُتمُت، اگر اتٮ۪تھ یہِ الفاظ واپس نی ہے، دِل روزِ ہے استقامتس پٮ۪ٹھ، أمِس اوس نہٕ کٕہٕنۍ جُرم۔ أمِس اوس نہٕ کٕہٕنۍ جُرم رۄب سٕنٛدِس دربارس اندر۔ کیازِ؟ تاریخس اندر چھُ موجود، حضرت ابو سلمہ، ام سلمہ، حضرت عمرو بن ابی سلمہ رضی اللہ عنہما۔ أمِس مورُکھ مول، بیٚیہِ مٲرہَس موج۔ پتہٕ ووٚنُکھ أمِس، دوٚپہَس، وَن بُرٕ بلہٕ رسول اکرم صلی اللہ علیہ وسلم، ژار لیٚکھہٕ۔ أمۍ ژارِ لیٚکھہٕ۔ ماحولٕے اوس تیُتھُے، حالاتٕے ٲسۍ تِتھی۔ ییٚلہِ وۄنۍ یَلہٕ ترٛووُکھ، اَمہِ پتہٕ آو وَدان وَدان در خدمت محمد رسول اللہ۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، برباد حض گوس یا رسول اللہ، تاوان حض پیوم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، گوٚبرا، کیازِ؟ دوٚپُن، یِتھ پٲٹھۍ آوُم ستاونہٕ، تکلیف، مصائب، مشکلات آیِم دِنہٕ۔ اَمہِ پتہٕ آوُم وننہٕ، وَن ذاتِ مقدس نبی رحمت صلی اللہ علیہ وسلمس مخالف۔ مےٚ حض ووٚن۔ فرمویس، گوٚبرا، ییٚمہِ ساتہٕ زیٚوِ مےٚ خلاف ونان اوسُکھ نا، کیف تجد قلبک، وَن دِل کیٛاہ اوسُے ونان؟ دوٚپُن، دِل حض اوسُم ونان، صدق رسول اللہ صلی اللہ علیہ وسلم۔ دِل اوسُم ونان، پٔزیور چھُے محمد عربی صلی اللہ علیہ۔ فرعونی کنیزِ ہٕنٛز جرأت۔ فرمٲیس، گوٚبرا، اگر بیٚیہِ تہِ زندگی منٛز کُنہِ ساتہٕ یُتھ موقعہٕ محل واتی، دپنے وَن بُرٕ بلہٕ، ژارِ لیٚکھہٕ، ژٲرۍ زِ لیٚکھہٕ۔ مگر ییٚلہِ ایمان آسی ڈنجہِ، ییٚلہِ ایمان آسی پۄختہٕ، فرعونی کنیز چھُ اکھ اکھ بچہٕ یِوان نِنہٕ، یہِ چھُ یِوان تِلہٕ کڑایہِ اندرٕ ختم کرنہٕ۔ فرماوان، لاسٹس وٲژ وٲرۍ، وۄنۍ چھُ دۄد چٮ۪وان اکھ معصوم۔ شریعت اسلامس اندر چھِنہ ترٛیٚیو یا ژورو بچو چھِ اتھ موقعس پٮ۪ٹھ کتھ کٔرمٕژ۔ اکھ گوٚو حضرت عیسیٰ ابن مریم علیہ الصلوۃ والسلام۔ ییٚلہِ حضرت مریم علیہ السلامس تہمت آیہِ لاگنہٕ، یہِ کتہِ اوٚنُتھ؟ خاندرٕ روٚستُے مول کُس چھُ أمِس؟ فرمونکھ، أمۍ سٕے پرٛژھِو، یہِ ونیو پانے۔ کتھ کٔر حضرت عیسیٰ علیہ الصلوۃ۔ بیٚیہِ آسیو تۄہہِ بوٗزمُت بنی اسرائیلی اشخاصن اندر اوس شخصا، تٔمِس اوس ناو جُریج، یہِ اوس عابد، زاہد۔ أمِس تہِ آیہِ تہمت لاگنہٕ أکِس خاتوٗنہِ ہٕنٛدِ ذٔریعہٕ، أمِس حملہِ حرام اوس ٹھہریومُت۔ تٔمِس ییٚلہِ یہِ زاو، دوٚپہس، یہِ کٔمۍ سُنٛد؟ دوٚپنکھ، یہِ چھُ جُریجُن۔ جُریجن تھوٚو تٔمِس کلس پٮ۪ٹھ اَتھٕ، دوٚپنس، وَن۔ أمۍ بچن تہِ کوٚر کلام۔ فرعونی کنیز ہُنٛد ٲخری بچہٕ، فرماوان، کنیز ہٕنٛدۍ قدم ہیژاین ڈگمگاوٕنۍ۔ شاید ما پھیرِ ہے کنیز باز، یہِ ما یی ہے واپس پننیو الفاظو، یہِ ما ترٛایہِ ہے استقامت۔ یُس یہِ معصوم بچہٕ چھُ، دپان، أمۍ کوٚر کلام۔ کلام کیٛاہ کوٚرُن؟ کلام کوٚرُن، یا امہ اقتحمی فإن عذاب الدنیا اہون من عذاب الآخرہ۔ اے میٲنۍ موج، اے میٲنۍ اماں کود جا، اے میٲنۍ موج، وس اتھ تیٖلہٕ کڑایہِ اندر، مہ ڈگمگاو، مہ نہِ پنٕنۍ الفاظ واپس، مہ نہِ پنٕنۍ قدم واپس، فإن عذاب الدنیا اہون من عذاب الآخرہ۔ کیازِ دُنیاہُک عذاب چھُے ہلکہٕ، کم، قلیل، آخرت کِس عذابس نِش۔ دیٖنس پٮ۪ٹھ استقامت، مصائب یِن، مشکلات یِن، ییٚلہِ ژٕ دیٖنِ حقس پٮ۪ٹھ پککھ، یِنہٕ ژےٚ راے آسی مےٚ ترٛاین پوش، یِنہٕ ژےٚ راے آسی مےٚ گنٛڈن مالہٕ، مےٚ گنٛڈن ڈیڈِ، مےٚ گنٛڈن دستار۔ یِم مصائب تہٕ مشکلات چھِ جیلٕنۍ پیٚمٕتۍ محمد رسول اللہ۔ اندازٕ کٔرِو، ییٚمِس صاحبس لُکھ ٲسۍ ونان، "هذا امین الرزینہ، هذا صادق الرزینہ"، یہِ حض چھُ امیٖن، امانت دار، تسلیٖم اَسہِ۔ یہِ حض چھُ پٔزیور، پزرُک علم بردار، صادق المصدوق، تسلیٖم اَسہِ۔ مگر ییٚلہِ أمی صاحبن اعلان کوٚر نا، "قولوا لا الہ الا اللہ تفلحوا"، اے مکس اندر زندگی گزارن والیو، ترٛٲیہُکھ سٲری، کانٛہہ چھُو نہٕ یاور تہٕ مددگار، مشکل کشا تہٕ حاجت روا، فریاد رس، تُہنٛدِ وِرگٔمژِ نایہِ تار دِنہٕ وول، تُہنٛدٮ۪ن عباداتن حقدار تہٕ مستحق سوائے حضرت اللہ۔ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، "أئنا لتارکو آلہتنا لشاعر مجنون"۔ اے نعوذ باللہ، أمِس شٲعر سٕنٛدِس، نعوذ باللہ، أمِس مجنون دیوانہٕ، أمۍ سٕنٛدِس وننس پٮ۪ٹھ ترٛاوہوکھا أسۍ پنٕنۍ معبوٗد، ترٛاوہوکھا أسۍ پنٕنۍ الہ؟ ییٚلہِ ژٕ دیٖنس پٮ۪ٹھ استقامت ہایکھ، مصائب یِن، مشکلات یِن۔ علماء چھِ فرماوان، مصائبن پٮ۪ٹھ صبر، امہِ خٲطرٕ دعا در دربارِ حضرت اللہ۔ دوٚیِم سبب، سُہ چھُے فرماوان، اللہ تعالیٰ سٕنٛدِس کلامس سۭتۍ کٔرۍ زِ پنُن تعلق مضبوٗط۔ رب سُنٛد کلام، قرآن مقدس، یُس سانٮ۪ن گرن اندر وۄنۍ صرف مردن ہٕنٛدِ خٲطرٕ روٗدمُت، مےٚ گژھِ معاف کرُن، یہِ چھُنہٕ کانٛہہ مسلکی واز کینٛہہ۔ یتھ وۄنۍ سانٮ۪ن گرن اندر قسمن مۄنٮ۪ن تہٕ مردن پٮ۪ٹھ پرنہٕ بغٲر بیٚیہِ کانٛہہ چھُنہٕ روٗدمُت مقصد۔ بیٚیہِ گوٚو نکاح وِزِ انہون برونٛہہ کُن۔ امہِ ساتہٕ چھُنہٕ أسۍ امہِ بغٲر نکاح، قرآن مقدس بغٲر چارے۔ امہِ ساتہٕ انہون پہرا برونٛٹھ کُن۔ بابہٕ موٗد، موجہِ مٔے، امہِ ساتہٕ گوٚو 24م، 15م، 40م، برابر کیلنڈرس ڈیٹ لیکھِتھ، اخبارس اشتہار۔ بیٚیہِ گٔے مۄنیا وۄنیا پھشا بٕتھِس سیٖنس، بس باقٕے چھُنہٕ کار۔ بیٚیہِ گوٚو ماہِ رمضانس رٮ۪س رٮ۪س۔ ماہِ رمضانس چھِ أسۍ کران زٕ زٕ دور، ترٛےٚ ترٛےٚ دور۔ قرآن مقدسس سۭتۍ پنُن رشتہٕ مضبوٗط۔ سُہ کیٛاہ گوٚو قرآن مقدسس سۭتۍ پنُن رشتہٕ مضبوٗط؟ یہِ کتاب پرٕنۍ، یہِ بناوُن پنُن ڈے بُک، روٹینس اندر امہِ کتابہِ ہُنٛد مطالعہ۔ کیازِ؟ مومنن چھُ اللہ تعالیٰ ہن کلام کوٚرمُت واضح، "هدى للمتقین"۔ یہِ چھُ پرہیزگارن ہٕنٛدِ خٲطرٕ ہدایتٕچ وتھ۔ یِم ما گژھن دٔچھِنۍ کھووُر؟ ییٚلہِ یِم کتابہِ مقدسُک مطالعہ کرن، یِم آسن راہِ راستس پٮ۪ٹھ واپس واتان۔ یِمن تیٚلہِ غٲر اقوٲمی تہٕ لادینی فکرٕ یِمن مرعوب تہٕ متٲثر کرن نہٕ۔ قرآن مقدسس سۭتۍ رشتہٕ مضبوٗط۔ کیازِ؟ ییٚلہِ ژےٚ قرآن مقدسس سۭتۍ رشتہٕ مضبوٗط روزِ، چون تعلق روزِ مضبوٗط بذاتِ پاکہِ حضرت اللہ۔ دیٖنس پٮ۪ٹھ استقامت لبنہٕ خٲطرٕ قرآن مقدسس سۭتۍ پنُن رشتہٕ مضبوٗط، نہ صرف ماہِ رمضانس، بلکہ ؤری کٮ۪ن 12 رٮ۪تن، 365 یا 60 ؤنی دۄہن۔ اتھ کتابہِ سۭتۍ پنُن رشتہٕ مضبوٗط، امِچ تلاوت، امیُک ترجم، امیُک تفسیٖر، امِچ رہنمٲیی، کیازِ یہِ چھُ خیرُک سرچشمہٕ، یہِ چھُ خیرُک سرچشمہٕ۔ اتھ کتابہِ سۭتۍ پنُن تعلق مضبوٗط۔ أسۍ دِمہو نظر بلا لحاظ مسلک و جماعت حض، کٲنٛسہِ ناو ہٮ۪تھ ونو نہٕ أسۍ۔ من جملہٕ سٲری، کوتاہ چھُ قرآن مقدس سانٮ۪ن گرن منٛز عملاونہٕ یِوان؟ خاندر وٕچھِو پنٕنۍ، خاندر وٕچھِو پنٕنۍ، تعزیت وٕچھِو پنُن، وراثت آسہِ بٲگراوٕنۍ، أسۍ چھِکھ محلہٕ زِٹھٮ۪ن، پتہٕ تِمن وراثتُک علم چھا یا نہ چھا؟ پتہٕ تِم زانان چھا لڑکس کیٛاہ چھُ شرعی طور وراثتُک حق، کورِ کیٛاہ چھُ شرعی طور وراثتُک حق؟ اگر خاندارس خاندارِنۍ گُزرِ، اگر خاندارنہِ خاندار گُزرِ، وراثتی طور کیٛاہ ترِ؟ یہِ چھِ یہِ کتابِ مقدس واضح کران۔ کوتاہ چھُ سانٮ۪ن گرن منٛز یہِ قرآن مقدس عملاونہٕ یِوان؟ کۭژاہ چھِ مالٮ۪ن ماجٮ۪ن فکر پننٮ۪ن بچن ہٕنٛدِ مستقبلٕچ قرآن مقدس کہِ حوالہٕ؟ ساینسٕچ فکر چھِ سارنٕے۔ مےٚ گژھِ اولاد آسُن میتھمیٹکس زانن وول، امِچ فکر چھِ سارنٕے۔ حالانکہ اسلامن چھُنہٕ اَسہِ پرنس کُنہِ جایہِ منع کوٚرمُت کِہیٖنۍ۔ اسلامن چھُنہٕ اَسہِ پرنس کُنہِ جایہِ اعتراض کوٚرمُت کِہیٖنۍ، مگر یۄس اَسہِ وراثت چھِ، سُہ گوٚو قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، دینی شرعی علم، قرآن مقدسُک علم۔ ییٚلہِ وٕچھو کمزور، سُہ چھُ اَسہِ اَمی یوت لحاظ۔ باغس چھس پتہ گُڑٲے نے کر نۄقصان کیٛاہ، کٹٲے نے کر نۄقصان کیٛاہ، اگر نہٕ وقتس پٮ۪ٹھ دوا کر، باقٕے اخراجات کر نۄقصان کیٛاہ۔ دُکانس چھس پتہ کمہِ اندازٕ پھلٮ۪م پھوٗلٮ۪م کاربار، مُلازمتس چھس پتہ کمہِ اندازٕ کر بہٕ سیٖٹ۔ ییٚلہِ پرٛژھوس دیٖن، تیٚلہِ چھُ بے یار و مددگار، تیٚلہِ چھُ تھوٚمُت مولوِین پٮ۪ٹھ۔ نہ حض، مولوی صٲبن ووٚن نہٕ۔ اہن، ژٕ کیٛاہ کران چھُکھ؟ ژےٚ ییٚلہِ باقٕے دُنیا چھے پتہ، نفعٕکۍ نۄقصانٕکۍ اسباب چھُکھ زٲنِتھ ہٮ۪کان، مےٚ گژھِ نہٕ کانٛہہ تارُن، مےٚ گژھِ فٲیدٕ واتُن۔ امہِ قرآنِ مقدس دیٖنہٕ خٲطرٕ، امی یوت ساتہٕ خٲطرٕ کیٛازِ چھُکھ ژٕ بے یار و مددگار، بے بس؟ دیٖنس پٮ۪ٹھ استقامت خٲطرٕ اللہ تعالیٰ سٕنٛدِس کلامس سۭتۍ رشتہٕ مضبوٗط۔ رۄب چھُ فرماوان، "ان تنصروا اللہ ینصرکم"۔ ہرگاہ تُہۍ سادن وٲلۍ بٔنِو اللہ تعالیٰ ہس۔ علماء چھِ فرماوان، فقہ کٮ۪ن قواعدن اندر چھُ قٲعدٕ اکھ، تتھ چھِ ونان مفہوم المخالفہ۔ یِم ییٚتہِ طالب علم آسن، فقہ، اصول حدیث، اصول تفسیر پران آسن، تِمن یی یہِ سمجھ میانہِ کھۄتہٕ اصل انشاءاللہ۔ مفہوم المخالفہ۔ رۄب چھُ فرماوان، "ان تنصروا اللہ"، اگر تُہۍ اللہ تعالیٰ ہس سادن وٲلۍ بٔنِو، ینصرکم، تُہۍ بٔنِو سادن وول ذاتِ پاکہِ حضرت اللہ۔ مفہوم المخالفہ گوٚو، اگر نہٕ تُہۍ اللہ تعالیٰ ہس سادن وٲلۍ بنیوٕ کِہیٖنۍ، یاد تھٲیزیو، تۄہہِ تہِ بنیوٕ نہٕ سادن وول ذاتِ پاکہِ حضرت اللہ۔ "ان تنصروا اللہ ینصرکم"۔ رۄبس کتھ سادُن؟ تٔمِس کیٛاہ مکان چھا بناوُن، أسۍ گژھوس کامہِ دۄہس؟ کیٛاہ حض؟ زٔمیٖن چھا سا أسۍ گژھوس سنبھالنہِ شیرنہِ؟ رۄبس سادُن گوٚو اللہ تعالیٰ سٕنٛدِس دیٖنس سادُن، رۄب سٕنٛدِس گرس سادُن، اللہ تعالیٰ سٕنٛدِس کلامِ مقدس پرناون وٲلِس استادس سادُن، اتھ ادارس سادُن، اتھ انتظامیہس سادُن۔ مختلف چیٖز ہیٚکن اتھ اندر یِتھ۔ دیٖنس پٮ۪ٹھ استقامت حٲصِل کرنہٕ خٲطرٕ اللہ تعالیٰ سٕنٛدِس دیٖنس بنُن مددگار، رۄب سٕنٛدِس کلامس سۭتۍ پنُن رشتہٕ کرُن مضبوٗط۔ علماء فرماوان، ترٛیٚیِم سبب، سُہ گوٚو اللہ تعالیٰ سُنٛد ذِکر۔ اکھ ذِکر گوٚو سبحان اللہ، الحمدللہ، اللہ اکبر، لا الہ الا اللہ، لا حول ولا قوة الا باللہ، حسبنا اللہ ونعم الوکیل، نعم المولا، نعم النصیر۔ یا یِم زن باقٕے اذکار چھِ، یِم تہِ چھِ اذکار، یِمن تہِ چھِ ذِکر، اتھ ہیٚکہِ نہٕ کانٛہہ کٔرِتھ انکار۔ مگر ییٚتٮ۪تھ یُس اللہ تعالیٰ ہن پننِس کلامِ مقدسس اندر چھُنہ واضح فرمومُت رۄب سُنٛد ذِکر، رۄبِ کائنات فرماوان، "فاذکرونی اذکرکم"، بس تُہۍ کٔرِو مےٚ یاد، اذکرکم، بہٕ کرہو تُہُنٛد یاد۔ تُہۍ تھٲیہُن یاد رۄبِ کائنات، تُہۍ تھٲیوٕ واپس یاد ذاتِ پاکہِ حضرت اللہ۔ ذِکر، اللہ تعالیٰ سٕنٛدِس ذِکرٕ کِس کلامس چھُ علماء فرماوان، یِم گٔے مجموعی طور احکام شرعیہ۔ میانٮ۪ن حدوٗدن ہُنٛد کٔرِو لحاظ، میانٮ۪ن پابندین ہُنٛد تھٲیِو خیال، تُہُنٛد تھایہِ خیال ذاتِ پاکہِ حضرت اللہ۔ اگر دیٖنس پٮ۪ٹھ استقامت چھِ کرٕنۍ، تیٚلہِ چھُ رۄبِ کائنات سُنٛد ذِکر ملحوظ نظر۔ ذِکر دٔپِتھ گٔے نہٕ صرف اذکار کلماتٕے یوت کینٛہہ، بلکہِ مجموعی شرعی یِم زن احکامات چھِ۔ سورۃ طٰہٰ، رۄب فرمان، "ومن اعرض عن ذکری فإن له معیشة ضنکا۔" پر حض پننِس اُمتس واز یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوُکھ، رۄب چھُ فرماوان، وارٕ بوٗزِو جمعہس یِنہٕ والیو مُسلمانو، ییٚمۍ میانہِ ذِکرِ نِش اعراض کوٚر، ییٚمۍ میانٮ۪ن احکاماتن بُتھ پھیُر، ییٚمۍ میانٮ۪ن اوامرن کوٚر انکار، فإن له معیشة ضنکا۔ تٔمۍ سٕنٛز زندگی بنایو تنگ حال ذاتِ پاکہِ حضرت اللہ، جھنجھوڑنہٕ یِیو، زندگی گژھِوٕ تنگ، معاشی تنگی ولوٕ نال، فقر فاقہٕ ولوٕ نال، مصائب مشکلات ولنو نال۔ ونحشره یوم القیامة اعمیٰ۔ دنیائی عذاب گوٚو معاشی تنگی، مٲلی پریشٲنی، فقر و فاقہٕ۔ مگر اخروی عذاب، رۄب فرماوان، یِتھٮ۪ن صاحبن، یِتھٮ۪ن اشخاصن آسہِ حشر اعماہن اندر، یِمن آسہِ پگاہ قیامت دۄہ چشمن انیر۔ یِم کرن رۄبِ کائناتس سوال، یا رب لم حشرتنی اعمیٰ، اے عرشہِ والیو رۄبا، میون حشر کیازِ انٮ۪ن اندر؟ بہٕ اوسُس دُنیاہس منٛز، وقد کنت بصیرا، بہٕ اوسُس وٕچھن وول گاشدار، مےٚ اوس دُنیا سورُے اتھِ یِوان، از کیازِ مےٚ أچھن کاژ تمبر، مےٚ کیازِ نہٕ بوزنہٕ یِوان؟ رب فرمایس، قال كذلك أتتك آياتنا فنسيتها۔ یِتھے پٲٹھۍ آسے دُنیاہس منٛز میٲنۍ آیات، میٲنۍ نِشٲنی، میٲنۍ احکامات، میٲنۍ حدوٗد، میانہِ پابندی، میٲنۍ ذِکِر واضح یِوان کرنہٕ۔ اگر ژٕ اوسُکھ نہٕ کَن دِوان، از چھُے تَمہِ بدلہٕ دِوان ذاتِ پاکہِ حضرت اللہ۔ دیٖنس پٮ۪ٹھ استقامت حٲصِل کرنہٕ خٲطرٕ علماء کرام بیان کران، فرماوان، انبیاء کرامن ہٕنٛز سیرت مطالعہ کرٕنۍ۔ سون پیغمبر گوٚو محمد رسول اللہ۔ جمعہ چھُ نتہٕ ونہٕ ہا بہٕ، کۭتیاہ چھِ أسۍ سیرت پران؟ وٕچھ حظ، سون پیغمبر، ییٚمِس رۄبِ کائناتن یوٗت اعزاز، امتیاز بخش، امہِ پتہٕ وٕچھِو تٔمۍ سٕنٛدِ زندگی ہٕنٛدۍ کٔٹھِن حالات، پتہٕ وٕچھِو صبر، پتہٕ وٕچھِو کامیٲبی اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام۔ علماء فرماوان، اگر دیٖنس پٮ۪ٹھ استقامت چھو حٲصِل کرٕنۍ، انبیاء کرامن ہٕنٛز سیرت پٔرۍزیو۔ کانٛہہ چھُ بٮ۪مار گژھان، دیٖن تہِ ترٛاوان، نماز تہِ ترٛاوان، توحیٖد تہِ ترٛاوان۔ پٔرِن حضرت ایوب علیہ الصلوۃ والسلام، زانٛہہ نہٕ رۄبس کوٚرمُت گِلہٕ۔ أسۍ ییٚلہِ پانٛژن ٲٹھن دۄہن بٮ۪مار گژھو، توحیٖد پرست تہِ حظ؟ نہ حظ، وۄنۍ چھا مولوی صٲب مے حلال چھُس کھٮ۪وان، نماز چھُس پران، اولاد تہِ ہُتہِ یہِ تہِ سورُے، مگر توتہِ مے گِلہٕ۔ حضرت ایوب علیہ السلامن نہٕ زانٛہہ ووٚنمُت رۄبس، رۄبا، بہٕ چھُس پیغمبر، مےٚ کیازِ دود؟ بہٕ چھُس چون منادی کائناتس اندر، مےٚ گوٚژھا تکلیف ولُن، مےٚ گٔژھا بٮ۪مٲرۍ یِنۍ؟ انبیاء کرامن ہٕنٛز سیرت مطالعہ، ژےٚ چھُے توحیٖدس پٮ۪ٹھ پکنس پٮ۪ٹھ کانٛہہ طنز کران۔ حجُک موسم چھُنا، پٔرۍزٮ۪ن حضرت ابراہیم علیہ الصلوۃ والسلام، حضرت اسماعیل علیہ الصلوۃ والسلام، حضرت نوح علیہ السلام، حضرت یونس علیہ الصلوۃ والسلام۔ انبیاء کرامن ہٕنٛز سیرت مطالعہ کوتاہ چھِ أسۍ پران؟ اَسہِ ترٛوو پرنُے، أسۍ گٔے میٖڈیا بٔزۍ، أسۍ گٔے انٹرنیٹ بٔزۍ، وۄنۍ چھِنہٕ أسۍ کِتابٕے پران۔ دیٖنس پٮ۪ٹھ استقامت حٲصِل کرنہٕ خٲطرٕ انبیاء کرامن ہٕنٛدۍ واقعات، انبیاء کرامن ہٕنٛز سیرت مطالعہ کرٕنۍ، تاکہ سانہِ زندگی اندر یِم مشکلات، مصائب درپیش یِن، أسۍ کرو تتھ پٮ۪ٹھ استقامت، أسۍ کرو صبر۔ یِتھے پٲٹھۍ علماء فرماوان، کتابن ہُنٛد مطالعہ، مسائلن ہٕنٛز کتاب، وضوٕکۍ مسائل، غسلٕکۍ مسائل، جنابتٕکۍ مسائل، طہارتٕکۍ مسائل، تیمم، غسل، وضو، یِتھے پٲٹھۍ لباسٕکۍ مسائل، نمازن ہٕنٛدۍ مسائل۔ کۭژاہ چھِ اَسہِ پتہ؟ اَسہِ ییٚلہِ امامس سہو گژھان، اَسہِ چھَنہٕ پَیی آسان سہو گوٚوا کِنہٕ نہ گوٚو۔ کتابن ہُنٛد مطالعہ، دیٖنس پٮ۪ٹھ استقامتُک سبب۔ یِتھے پٲٹھۍ علماء فرماوان، نیکین پٮ۪ٹھ کرُن مجاہدہ۔ أسۍ چھِ کران بدین پٮ۪ٹھ مجاہدہ۔ ییٚتہِ خاندر آسہِ، گٮ۪ونہٕ خٲطرٕ مارو أسۍ پان۔ اگر دپہوکھ ہتا مولوی صٲب انہون کانٛہہ، چوٗنٛکہِ سورُے سماج چھُ گٮ۪ونٕے کران، أسۍ انہون حظ مولوی صٲب اکھ، تٔمِس دپو، اسہِ وَن تہٕ نکاح کیٛاہ گوٚو، کیٛاہ چھِ یِمن بٲژن دۄن اکھ أکۍ سٕنٛدۍ حق حقوٗق، کیُتھ گوٚژھ آسُن شرعی اسلٲمی خاندر تہٕ نکاح، کِتھ پٲٹھۍ اوس کران پننٮ۪ن کورٮ۪ن نکاح تہٕ خاندر محمد رسول اللہ۔ نہ، نیکین پٮ۪ٹھ گژھِ نہٕ مجاہدہ، ییٚتہِ گژھِ بدین پٮ۪ٹھ مجاہدہ۔ مجاہدہ گوٚو سٹرگل، کوٗشش۔ ییٚتہِ چھِ کران نوجوان گۄنہو خٲطرٕ کوٗشش، زہرٕ خٲطرٕ کوٗشش، ڈرٛیٖم الیونہٕ خٲطرٕ کوٗشش، راتس راتھ کرور پتی بننہٕ خٲطرٕ زٕ نمبر وتہٕ اختیار کرنہٕ خٲطرٕ کوٗشش۔ کوٗشش ٲس کرٕنۍ نیکین پٮ۪ٹھ، دیٖنس پٮ۪ٹھ میلے استقامت۔ مجاہدہ کرُن نیکین پٮ۪ٹھ، نیکین خٲطرٕ کرٕنۍ کوٗشش، نیکین خٲطرٕ کرُن مجاہدہ۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، احب الاعمال الی اللہ ما دُوم علیہ وان قل۔ تِم عملہٕ چھو محبوب پسند رۄبِ کائنات سٕنٛدِ دربار، یِم عملہٕ لگاتار آسن، یِمن عملن ہمہ وقت ہمیشہ آسہِ اکھ بندے مسلمان نکھٕ والان در دربارِ حضرت اللہ، وان قل، اگر تِم مختصرٕے تہِ آسن، اگر تِم کمٕے تہِ آسن، مگر گژھن آسٕنۍ کنٹینیو، تِمن اندر گژھِ آسُن تسلسل، لگاتار گژھن یِم عملہٕ آسٕنۍ۔ نیکین پٮ۪ٹھ مجاہدہ، نفلی عبادات انجام دِنہِ، پننِس نفسس خواہشاتن نِش پاک کرنہٕ خٲطرٕ کوشاں، امہِ خٲطرٕ محنت، نیکین پٮ۪ٹھ مجاہدہ۔ اور ییٚمہِ جمعہُک ٲخری کلام، سُہ چھُ علماء فرماوان، سُہ گٔے علماء کرامن ہٕنٛزن مجلسن اندر شرکت کرٕنۍ۔ علماہن ہٕنٛز مجلس آرٲیی، امہِ سۭتۍ میلہِ دیٖنس پٮ۪ٹھ استقامت۔ یوٗت ییٚمہِ قومن علماء ذلیل کٔرۍ، نعوذ باللہ۔ وٕنکیٚن ییٚلہِ وٕچھِو تُہۍ میٖڈیاہس پٮ۪ٹھ کیٛاہ چھُ گژھان، ہُمہِ جمٲژ سٕنٛدۍ نفر کرن ییٚمہِ جمٲژ سٕنٛدٮ۪ن عٲلمن ذلیل، ییٚمہِ جمٲژ سٕنٛدۍ نفر کرن ہُمہِ جمٲژ سٕنٛدٮ۪ن عٲلمن۔ اللہ تعالیٰ دِیِن نجات، رۄب دِیِن نجات۔ یہِ گوٚژھ نہٕ وۄنۍ یہِ سلسلہٕ بڑُن، یہِ سلسلہٕ گوٚژھ نہٕ بڑُن۔ یِم چھِ ہُمہِ قٕسمہٕ، ہُمہِ جمٲژ ہٕنٛدٮ۪ن عٲلمن، ہۄکھ مکتبہ فکر، ییٚمہِ مکتبہ فکر کٮ۪ن عٲلمن تذلیل کران۔ وۄنۍ روٗز وَنان اَمہِ بغٲر کٲمٕے تۄہہِ کانٛہہ؟ تی حض؟ باقٕے مۄکلٲووا تۄہہِ قومس سٲرٕے خدمت محنت کٔرِتھ؟ نوجوان چھِ گٔمٕتۍ وۄنۍ بددِل، دَپان، نہ حض، کُہُنٛد مانو؟ یِمے پانہٕ لیٚکھٕ لیٚکھ کران، یِمے پانہٕ بدرد ونان، یِمے پانہٕ اکھ أکِس ماجہِ لیٚکھٕ بیٚنہِ لیٚکھٕ ژاران، مفتی ٲسِتھ، عٲلِم ٲسِتھ، مولوی ٲسِتھ تہٕ ناو کیٛاہ کیٛاہ تھٲیِتھ۔ عٲلمن ہٕنٛز مجلس آرٲیی ٲس أکِس انسانس دیٖنس پٮ۪ٹھ ثٲبت قدم بناوان۔ ییٚلہِ صحابہٕ صٲب نیران ٲسۍ مجلس اندرٕ، تِم ٲسۍ نبی رحمت صلی اللہ علیہ وسلمس یِوان واپس سوال کٔرِتھ، دپان ٲسِس، اسہِ حض باسان أسۍ گٔے منافق یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ نہ حض، یُس توجہ، اعمالن ہُنٛد شوق و ذوق، جنتُک طلب تہٕ جہنمُک خوف تُہنٛزن مجلسن اندر اسہِ باسان چھُ، ییٚلہِ أسۍ تُہنٛزِ مجلس منٛز نٮ۪بر نیران، اسہِ نہ حض پتہٕ سُہ اثرات تہٕ سُہ شوق حض زن تہِ باقٕے باسان۔ علماہن ہٕنٛز قدر، علماہن ہٕنٛزن مجالسن اندر شرکت، یہِ چھُ سبب، یہِ کرِ أکِس انسانس دیٖنس پٮ۪ٹھ استقامت حٲصِل کرٕنۍ سہل۔ رۄبِ کائناتس منٛگو، عرشہِ والہِ رۄبا، سانٮ۪ن زندگین اندر کر دیٖنس استقامت عطا، سانٮ۪ن گرن اندر کر دیٖنس استقامت عطا۔ یہِ اسہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔